سوپورِ چھُ اوترٕ کوٗر اکھ آبس گٔمٕژ۔ تُہۍ بوٗزوا یہِ؟ کِتھ کٔنۍ درٛاے سٲری؟ ییٚتہِ پٮ۪ٹھ تہِ آسن أڑۍ وٲتمٕتۍ تور، کۄلگامہِ پٮ۪ٹھ وٲتۍ، اسلام آباد پٮ۪ٹھ وٲتۍ، کتہِ کتہِ پٮ۪ٹھ وٲتۍ۔ مگر بہٕ چھُس پریشان، قسم بخدا قسم۔ بہٕ چھُس دپان، یِم لُکھ کیٛاہ کرنہِ گژھان تور؟ ہے، ہمدردی ہاوٕنۍ۔ اورٕ یی جواب، کٲشُر کشمیر کی بیٹی پانی میں چلی گئی۔ مگر بہٕ چھُس تۄہہِ ونان تمام بزرگن، کم از کم اوس اسہِ انسانن یہِ سونٛچُن، کم از کم اوس، تُہۍ چھا مےٚ کُن توجہ؟ اسہِ انسانن یہِ سونٛچُن، آبہٕ منٛز نٮ۪بر کرنہٕ برونٛٹھ اگر اسہِ سۄ غریٖبی منٛز نٮ۪بر کرِ، سۄ گژھِ ہا آبس؟ ہے، ؤنِو حض سٲری۔ جذبٲتی تقریر مہ بوٗزِو، کتھ بوٗزِو، دٮ۪ماغ سان بوٗزِو کتھ۔ گلوان پوٗرِس منٛز آسن نا غریٖب، ییٚتہِ آسن نا مسکیٖن، ییٚتہِ آسن نا تِم کورِ یِمن نہٕ بِچارٮ۪ن سورُے سامان آسہِ۔ علاقن منٛز آسہِ، کینٛہہ چھُنہٕ کۄلگام کِس گژھُن شُپین تہٕ سوپور، کینٛہہ چھُنہٕ اسلام آباد کِس واتُن سوپور۔ کم از کم اگر أسۍ لُکھ بیدار گژھو، اَسہِ تھایو اسلامن، قرآن مجیدن بیت المال۔ اتہِ کٔرِو پنٕنۍ رۄپیہِ جمع، یِمن غریٖبن کٔرِو مدد، یِمن مسکیٖنن وۄنڈن کٔرِو مدد۔ تُہۍ چھا مےٚ کُن؟ مگر أسۍ چھِنہٕ تہِ کران۔ پتہٕ ییٚلہِ کانٛہہ غریٖب مرِ، تٔمِس چھِ مذاق بناوان۔ آز چھُ میٖڈیا تہِ عجیٖب، اگر کٲنٛسہِ رۄپیہِ 1000 دِن، تٔمِس چھُ تُلان گۄڈٕ ریٖل، گۄڈٕ چھُس تُلان فوٹو۔ سُہ اِنسان چھُ گۄڈَے مران، ییٚلہِ تٔمِس فوٹو تُلن، فلٲنۍ ہسا دیُت۔ اسلٲمی آرگنایزیشنز تہِ چھُ مُصیٖبتس آمژٕ ولنہٕ۔ تُہۍ چھا مےٚ کُن توجہ؟ ریاکٲری چھِ عام، غریٖبس چھُنہٕ مدد گژھان۔ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ کۄلگٲمِس مدد کٔرِتھ ییٚتٮ۪تھ کینٛہہ، سوپرس مدد کٔرِتھ ییٚتٮ۪تھ کینٛہہ، باقٕے کُنہِ علاقس مدد کٔرِتھ کینٛہہ۔ تُہۍ لُکھ چھِوا اَمہِ خٲطرٕ تیار؟ انشاءاللہ، اگر تُہۍ بیت المال چھُوا تۄہہِ ییٚتہِ؟ چھُوا ییٚتہِ تۄہہِ بیت المال؟ مطلب، تُہۍ چھِوا، گُزٲرِش چھُس بہٕ تۄہہِ کران، انشاءاللہ، یُس یہِ حنفیہ بیت المال چھُ، انشاءاللہ الرحمن، ییٚتہِ چلان، تُہۍ کٔرِوا اَتھ بھرپوٗر پنُن مدد، انشاءاللہ؟ اگر نہٕ تُہۍ رٮ۪تس منٛز ٲسِو زیادٕ ہٮ۪کان دِتھ، تُہۍ ہیٚکِو نہٕ 1000 دِتھ، 10,000 دِتھ، کم از کم أمِس غریٖبس ٲسۍزیو رۄپیہِ 10، رۄپیہِ 100، رۄپیہِ 1000، رۄپیہِ 100، رۄپیہِ 200 ٲسۍزیو اَتھ بیت المالس واتناوان۔ پتہٕ چھم گُزٲرِش یِمن بیت المال چلاون والٮ۪ن، یِم تہِ وٕچھن کٲنٛسہِ غریٖبس، تٔمِس دِن رۄپیہِ 100 بِچٲرِس، تٔمِس کیٛاہ گژھِ تٔمِس؟ 8 کِلوٗ سۭتۍ کیٛاہ گژھِ تٔمِس؟ بلکہِ یِم کرن پروگرام اکھ مُستند، اَسہِ ہسا چھِ گامس منٛز 10 غریٖب گرٕ، 20 غریٖب گرٕ، اَکہِ ؤری دِن أکِس غریٖب گرس رۄپیہِ لچھا، سُہ بنہِ أمیٖر بیٚیہِ ؤری تام۔ پتہٕ کرن بیٚیِس رۄپیس 2 لچھ مدد، بیٚیِس رۄپیس 2 لچھ مدد۔ یہِ غریٖبی گژھِ گامو منٛز۔ تُہۍ کٔرِوا اَتھ سۭتۍ انشاءاللہ؟ یہِ کٔرِو بالکل، بالکل سٹینڈ گٔژھِو۔ نتہٕ چھُ تۄہہِ تیار روزُن۔ آز گژھِ سوپرٕچ کوٗر، پگاہ آسہِ بلوان پوٗرٕچ، کٲلۍ کٮ۪تھ آسہِ شبدانٕچ، تَمہِ پگاہ آسہِ بڈگامٕچ، تَمہِ پگاہ آسہِ مِونِچ۔ مختلف کورِ چھِ ییٚتہِ، واریاہ کورِ یِم غریٖب، غربا، مسکیٖن چھِ۔ سُہ چھُنہٕ سیوٚد مُسلمان، صرف پرِ نٮ۪ماز، صرف پرِ قرآن۔ سُہ چھُنہٕ سیوٚد مُسلمان یُس نہٕ پننِس ہمسایس وٕچھِ تکلیٖف۔ کیٛاہ؟ یِہوٚے چھُ قرآنٕچ تعلیٖم، یِہوٚے چھِ اسلامٕچ تعلیٖم۔ بہٕ چھُس اُمید تھاوان انشاءاللہ تُہۍ کٔرِو یَتھ بالکل مدد انشاءاللہ الرحمن۔ پروردگار تھٲینو تُہۍ بسلام۔